اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم گوٚبریو، یہِ چھُ کلاس 8تھ۔ مضموٗن چھُ یہِ کٲشُر۔ عنوان چھُ اَسہِ آز، اَسہِ چھُ سوال، اَن پوش تیٚلہِ ییٚلہِ وَن پوش، تَمیُک سوال چھُ اَسہِ کَرُن۔ تَتھ چھُ سوال چھُ یِتھ پٲٹھۍ کہِ وٮ۪ژھَے کٔرِو۔ وٮ۪ژھَے چھِ اَسہِ کَرٕنۍ یِمَن ترٛٮ۪ن کَتھَن۔ گۄڈٕنِچ کَتھ چھِ، وَن چھُ اَن دِوان۔ گوٚبریو، اَمِچ وٮ۪ژھَے چھِ یِتھ پٲٹھۍ کہِ وَنو سۭتۍ چھُ موسم ڈَنٛجہِ روزان۔ وقتَس پٮ۪ٹھ روٗد پٮ۪نہٕ سۭتۍ چھُ فصل تہِ ٹھیٖک پٲٹھۍ وۄپدان تہٕ پَپان۔ فصلَن ہُنٛد دارمدار چھُ موسمَس پٮ۪ٹھ تہٕ موسمُک دارمدار چھُ وَنَن پٮ۪ٹھ۔ یِتھَے کٔنۍ چھِ بیٛاکھ کَتھ چھِ، وَن چھُ جاناوارَن ہُنٛد مالیُن۔ گوٚبریو، وَن چھِ جاناوارَن قُدرت کہِ طرفہٕ بے خوف و خطر روزَن جاے فراہم کرنہٕ آمٕژ۔ اَتہِ چھُ پرٛٮ۪تھ کانٛہہ جاناوار، پرٛٮ۪تھ کٲنٛسہِ جاناوارَس آزٲدی کہِ سُہ کوٚت تہٕ کور پھیرِ۔ ترٛیٚیِم کَتھ چھِ، وَن چھُ پَشَن ہٕنٛز چھَپَن جاے۔ وَنَن منٛز چھِ یٲگۍ پَشَن، سٕہَن، شالَن، ہانٛگلَن، ہاپتَن تہٕ روٗسۍ کَچَن بیترِ جاناوارَن ہٕنٛز چھَپَن جاے۔ وَنَن منٛز چھِ سیٚوِ چاروٲے تہِ گاسہٕ کھٮ۪وان۔